السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز پرو أسۍ میٹلز اینڈ نان میٹلزُک دوٚیِم لیکچر۔ امہِ برونٛٹھ کیٛاہ پٔچو اَسہِ میٹلز اینڈ نان میٹلزس منٛز؟ تتھ منٛز پٔچو اَسہِ فزیکل پراپرٹیز آف میٹلز، بیٚیہِ پٔچو اَسہِ physical properties of non metals, بیٚیہِ کیٛاہ پٔچو اَسہِ؟ تھوڑا بہت پٔچو فزیکل پراپرٹیز آف میٹلایڈس۔ آز کیٛاہ پرو أسۍ؟ Chemical properties of metals. کیٛاہ پرو آز؟ Chemical properties of metals. پٔکِو برونٛہہ کُن پکو تیٚلہِ۔ أسۍ کیٛاہ پرو؟ Reaction of metals with oxygen. یۄس زن گۄڈٕنِچ کیمِکل پراپرٹی چھِ، سۄ کۄس چھِ؟ Reaction of metals with oxygen. Oxygen, میٹلن ہٕنٛز رِیَکشن کتھ سۭتۍ؟ آکسیجنس سۭتۍ۔ دپان کیٛاہ گژھِ، کیٛاہ سپدِ ییٚمہِ ساتہٕ میٹلز أسۍ کتھ منٛز زالہوکھ؟ ہوہس منٛز۔ ییٚمہِ ساتہٕ میٹلز زالہوکھ أسۍ کتھ منٛز؟ ہوہس منٛز۔ کیٛاہ سپدِ تَمہِ ساتہٕ؟ کیٛاہ ہیٚکہِ گٔژھِتھ تَمہِ ساتہٕ؟ دَپان، ییٚمہِ ساتہٕ میٹلز چھِ رِیَکٹ کَران کَتھ سۭتۍ؟ ہوہَس سۭتۍ، یا أسۍ وَنو آکسیجنَس سۭتۍ۔ تِم کیٛاہ چھِ بَناوان؟ تِم چھِ بَناوان میٹل آکسایڈٕس۔ ایگزامپل کیٛاہ چھِ؟ ییٚمہِ ساتہٕ میگنیشیم چھُ بٔرٕن گژھان کَتھ منٛز؟ ایرَس منٛز۔ سُہ کیٛاہ چھُ اَسہِ دِوان؟ ڈیزلِنٛگ وایِٹ فلیم۔ سُہ کیٛاہ چھُ اَسہِ دِوان؟ وایِٹ فلیم، سفید فلیم چھُ اَسہِ دِوان سُہ۔ ییٚتٮ۪ن وٕچھِو تُہۍ، میگنیشیم چھُ آکسیجنَس سۭتۍ رِیَکٹ کٔرِتھ کیٛاہ بَناوان؟ Magnesium oxide. پٔکِو برونٛہہ کُن پَکو تیٚلہِ۔ دَپان، almost all metals combine with oxygen to form metal oxides. اگرے تُہۍ وٕچھِو نا، لگ بگ سٲری میٹل چھِ کمباین کران آکسیجنس سۭتۍ تہٕ کیٛاہ بناوان؟ Metal oxides. گوٚو، أسۍ کیٛاہ وٕچھو؟ میٹل پلس آکسیجن، سُہ کیٛاہ چھُ اَسہِ دِوان؟ Metal oxide. Example کیٛاہ چھِ؟ ایگزامپل نِمو أسۍ، ییٚمہِ ساتہٕ کاپر چھِ کران رِیَکٹ کتھ سۭتۍ؟ آکسیجنس سۭتۍ، سُہ کیٛاہ چھُ اَسہِ دِوان؟ Copper oxide. دوٚیِم کیٛاہ چھِ؟ بیٛاکھ ایگزامپل کیٛاہ چھِ؟ ایلومینیم ییٚمہِ ساتہٕ آکسیجنس سۭتۍ رِیَکٹ چھِ کران، یہِ کیٛاہ چھِ اَسہِ دِوان؟ Aluminium oxide. پٔکِو برونٛہہ پکو تیٚلہِ۔ وۄنۍ چھِ ایمفوٹیرک آکسایڈٕس۔ ایمفوٹیرک آکسایڈٕس گوٚو کیٛاہ؟ ایمفوٹیرک آکسایڈٕس گٔے تِم آکسایڈٕس یا تِم میٹل آکسایڈٕس یِم ایز ایسڈ تہِ کران ایکٹ، یِم ایز بیس تہِ کران ایکٹ۔ میٹل آکسایڈٕس کیٛاہ گٔے؟ میٹل یا ایمفوٹیرک آکسایڈٕس کیٛاہ گٔے؟ ایمفوٹیرک آکسایڈٕس گٔے، یِم چھِ تِم میٹل آکسایڈٕس آسان، یِم بِہیو ایز ایسڈک تہِ کران، بِہیو ایز بیسک تہِ کران۔ سمپل کتھ۔ یا یہِ أسۍ ونو یِتھ پٲٹھۍ تہِ، یِم رِیَکٹ ہٮ۪کن میٹلن سۭتۍ تہِ، یِمن ایسڈن سۭتۍ تہِ کٔرِتھ، بیٚیہِ بیسن سۭتۍ تہِ کٔرِتھ، تہِ تہِ ہٮ۪کو أسۍ ؤنِتھ۔ گۄڈٕنیُک کیٛاہ چھُ؟ اگر أسۍ وٕچھو گۄڈٕ وِتھ ایسڈس، وٕچھ سا، ایلومینیم آکسایڈ ییٚمہِ ساتہٕ ایسڈس سۭتۍ رِیَکٹ کرِ، وٕچھ سا، یہِ چھُ ایسڈ، گوٚو یہِ کیٛاہ کرِ ایکٹ؟ بیس۔ گوٚو ییٚمہِ ساتہٕ ایلومینیم آکسایڈ رِیَکٹ چھِ کران کتھ سۭتۍ؟ ہایڈروجن کلورایڈس سۭتۍ۔ یہِ کیٛاہ چھُ؟ ایسڈ۔ اَسہِ کیٛاہ چھُ میلان؟ اَسہِ چھُ میلان اکھ سالٹ، بیٚیہِ کیٛاہ چھُ اَسہِ میلان؟ واٹر۔ وٕچھ سا، ییٚتھٮ۪ن تہِ چھِ لیکھِتھ، دَپان ییٚمہِ ساتہٕ ایمفوٹیرک آکسایڈس رِیَکٹ چھِ کران کتھ سۭتۍ؟ ایسڈن سۭتۍ، بیٚیہِ کتھ سۭتۍ؟ بیسن سۭتۍ۔ سُہ کیٛاہ چھُ اَسہِ دِوان؟ اکھ چھُ اَسہِ دِوان سُہ سالٹ، بیٚیہِ کیٛاہ چھُ اَسہِ دِوان؟ واٹر۔ ییٚتٮ۪ن ہوو مےٚ وۄنۍ گۄڈٕنیتھ، ییٚمہِ ساتہٕ أسۍ رِیَکٹ چھِ کران کتھ سۭتۍ؟ ایسڈن سۭتۍ۔ اَسہِ کیٛاہ چھُ میلان؟ اَسہِ چھُ اکھ میلان کیٛاہ؟ سالٹ، یُس زن ایلومینیم کلورایڈ چھُ، بیٚیہِ کیٛاہ چھُ اَسہِ میلان؟ واٹر۔ یِتھَے پٲٹھۍ اگر أسۍ وۄنۍ بیسہِ سۭتۍ رِیَکٹ کرناوو، ییٚمہِ ساتہٕ ایلومینیم آکسایڈ کتھ سۭتۍ چھِ کران رِیَکٹ؟ بیسہِ سۭتۍ۔ یُس زن سوڈیم ہایڈروکسایڈ چھِ، یہِ کیٛاہ چھُ؟ یہِ چھُ اکھ بیس۔ ییٚمہِ ساتہٕ یہِ اتھ سۭتۍ رِیَکٹ چھِ أسۍ کران، اَسہِ کیٛاہ چھُ میلان؟ Salt plus water. یہِ سالٹ کیٛاہ چھُ؟ Sodium aluminate. پٔکِو سا برونٛہہ کُن پکو۔ دپان، most metal oxides are insoluble in water. اگرے تُہۍ وٕچھِو نا، زیادٕ تر میٹل آکسایڈس کیٛاہ چھِ؟ یِم چھِ انسالیبل اِن واٹر۔ یِم چھِنہٕ آبس منٛز مِلان کینٛہہ۔ تۄہہِ آسِوٕ کھنٛڈ وٕچھمُت، وٕچھِو، ییٚلہِ أسۍ کھنٛڈ چھِنہ ترٛاوان آبَس منٛز، سُہ کیٛاہ چھُ تَتھ منٛز؟ سُہ چھُنہ مِلان تَتھ سۭتۍ، سُہ چھُنہ مِکٕس اَپ گژھان تَتھ سۭتۍ؟ اچھا، مگر یِم زَن میٹل آکسایڈٕس چھِ، یِم کیٛاہ چھِ آسان؟ زیادٕ تر انسالیبل آسان واٹرَس منٛز، یِم چھِنہٕ آبَس سۭتۍ رَلان۔ وۄنۍ، but some of these dissolve in water to form alkalis. مگر کینٛہہ چھِ کران آبَس سۭتۍ رِیَکٹ، کیٛاہ بَناوان؟ الکلیٖز۔ وۄنۍ ایگزامپل کیٛاہ کیٛاہ چھِ؟ سوڈیم آکسایڈ تہٕ پوٹیشیم آکسایڈ، یِم چھِ ڈِزالو کران کَتھ منٛز؟ واٹرَس منٛز، تہٕ یِم کیٛاہ چھِ بَناوان؟ الکلیٖز۔ وٕچھ سا، سوڈیم آکسایڈ ییٚمہِ ساتہٕ رِیَکٹ چھِ کران کَتھ سۭتۍ؟ واٹرَس سۭتۍ، یہِ کیٛاہ چھُ بَنان؟ Sodium hydroxide. تِتھَے پٲٹھۍ اگرے پوٹیشیم آکسایڈ چھِ کران کَتھ سۭتۍ رِیَکٹ؟ واٹرَس سۭتۍ، یہِ کیٛاہ چھِ اَسہِ دِوان؟ Potassium hydroxide. دَپان، all metals do not react with oxygen at the same rate. وٕچھ، سٲری میٹل چھِنہٕ کران آکسیجنس سۭتۍ رِیَکٹ سیم ریٹ پٮ۪ٹھ۔ مطلب، ایگزامپل خٲطرٕ وَنہٕ بہٕ ییٚمہِ آیہِ۔ وٕچھ سا، سٲری میٹل چھِنہٕ اَکی ریٹ پٮ۪ٹھ کران۔ مان لو، یِتھ پٲٹھۍ وَنہٕ بہٕ، اگرے وٕنۍ کانٛہہ میٹل کرِ رِیَکٹ 1 مِنٹَس منٛز، یُس زَن بیٛاکھ میٹل چھُ، سُہ کرِ نہٕ، یہِ چھُنہٕ ضروٗری کینٛہہ سُہ تہِ کرِ أکسٕے مِنٹَس منٛز، سُہ ہیٚکہِ کٔرِتھ 2 مِنٹَن منٛز تہِ، سُہ ہیٚکہِ کٔرِتھ 3 مِنٹَن منٛز تہِ۔ گوٚو، ہر کانٛہہ میٹل چھُ کران رِیَکٹ ڈِفرنٹ ٹایمَس منٛز، مطلب ڈِفرنٹلی۔ ہر کانٛہہ میٹل یُس زَن چھُنہ آسان، سُہ چھُ کران رِیَکٹ ڈِفرنٹلی کَتھ سۭتۍ؟ آکسیجنَس سۭتۍ۔ اگرے اکھ چھُ کران 1 مِنٹَس منٛز رِیَکٹ، بیٛاکھ چھُ کران 2 مِنٹَن منٛز، بیٛاکھ چھُ کران 10 مِنٹَن، بیٛاکھ چھُ کران گٲنٛٹَس۔ کانٛہہ ہیٚکہِ نہٕ کٔرِتھٕے تہِ کِہیٖنۍ۔ گوٚو یِتھَے پٲٹھۍ چھِ یِم ڈِفرَنٹلی کیٛاہ کَران؟ رِیَکٹ کَران کَتھ سۭتۍ؟ آکسیجنَس سۭتۍ۔ دَپان metals such as potassium and sodium react so vigorously that they catch fire if kept in open. وٕچھ سا، ییٚمہِ سۭتۍ سوڈیم تہٕ پوٹیشیم چھِنہ آسان، یِم چھِ آکسیجنَس سۭتۍ یوٗتاہ خطرناک کران رِیَکٹ، یوٗتاہ خطرناک کران رِیَکٹ، مطلب یُتھُے یِم رِیَکٹ چھِنہ کران، یہِ چھُ تیُتھُے نار ہیروان۔ مطلب ییٚتھَن پوٹیشیم وٕچھکھ نہ ژٕ آکسیجنَس سۭتۍ لوٚگ، تیُتھُے لگہِ نار۔ ییٚمہِ ساتہٕ ژٕ وٕچھکھ سوڈیم کَتھ سۭتۍ لوٚگ، آکسیجنَس سۭتۍ لوٚگ، تیُتھُے لگہِ نار۔ اَمے موٗجوٗب چھِنہٕ أسۍ ہٮ۪کان، یِم زَن یہِ سوڈیم تہٕ پوٹیشیم چھِنہ، یِم چھِنہٕ أسۍ تھاوان اوپنلی، أسۍ چھِ یِم تھاوان کَتھ منٛز؟ کیروسیٖنَس منٛز کیپٹ، یہِ تھٲیزیو یاد۔ أسۍ کَتھ منٛز چھِ یِم تھاوان؟ اَتھ کیٛاہ چھِ وَنان، کَوَر کٔرِتھ کیروسیٖنَس منٛز۔ یہِ وٕچھزیو، یُس زَن پوٹیشیم تہٕ سوڈیم چھِ، یِم چھِنہٕ اوپنلی أسۍ تھاوان، یِم چھِ أسۍ تھاوان کَمہِ سۭتۍ کَوَر اَپ کٔرِتھ؟ یِم چھِ أسۍ تھاوان کَتھ منٛز؟ یِم چھِ أسۍ تھاوان کیروسیٖنَس منٛز، یہِ تھٲیزیو یاد کَتھ۔ گوٚو اگرے کوسچن یِیو تۄہہِ ایگزامس، تُہۍ کیٛاہ لیکھِو؟ اگرے تۄہہِ دَپنو کیٛازِ چھِنہٕ أسۍ تھاوان پوٹیشیم تہٕ سوڈیم یہِ اوپنلی کینٛہہ، أسۍ کیٛازِ چھِ تِم تھاوان کیروسیٖنس منٛز؟ تِکیٛازِ یِم چھِ کیچ فایر کران واریاہ تیز سان۔ تِکیٛازِ یِم چھِ رِیَکٹ کران آکسیجنس سۭتۍ واریاہ، مطلب، تیز، اَمہِ سۭتۍ نار ہیٚکہِ لٔگِتھ، مطلب نار لگنٕکۍ چانسز چھِ واریاہ زیادٕ آسان۔ تَمے موٗجوٗب چھِنہٕ أسۍ یِم اوپنلی تھاوان کینٛہہ، أسۍ چھِ یِم تھاوان کَتھ منٛز؟ کیروسیٖنس منٛز۔ At ordinary temperature, the surface of metals such as potassium, sodium becomes dull due to formation of metal oxides on their surfaces. وٕچھ سا، دَپان at ordinary temperature، ordinary temperatureس پٮ۪ٹھ کیٛاہ چھِ، یُس زَن سرفیس چھِ میٹلزن ہٕنٛز، یَتھ منٛز کُس یِوان؟ پوٹیشیم تہٕ سوڈیم چھِ، یہِ کیٛاہ چھِ بَنان؟ ڈل۔ کیٛازِ چھِ بَنان ڈل؟ یُس زَن سرفیس چھِ یِمن میٹلن ہٕنٛز، یِم کیٛازِ چھِ بَنان ڈل؟ یہِ کیٛازِ چھِ بَنان سۄ تھوڑا ڈل آیہِ؟ تِکیٛازِ اَتھ پٮ۪ٹھ چھِ بَنان formation metal oxides on their surface، تِکیٛازِ اَمہِ چہِ سرفیس پٮ۪ٹھ چھِ بَنان کَمِچ لیَر، کَمِچ پرت؟ Metal oxides. At ordinary temperature, the surface of metals such as magnesium, aluminium, zinc, lead, et cetera are covered with a thin layer of oxide. یُس زَن یِم میٹل چھِ، کُس کُس؟ میگنیشیم، ایلومینیم، زِنک، لیڈ، یہِ کَمہِ سۭتۍ چھِ آسان کَوَر اَپ کٔرِتھ؟ یِم چھِ آسان تھِن لیَر آف آکسایڈ سۭتۍ کیٛاہ کٔرِتھ؟ کَوَر کٔرِتھ۔ یِمَن چھِ آسان کَمِچ پرت؟ تھِن لیَر آف آکسایڈٕچ۔ The protective oxide layer prevents the metal from further oxidation. یُس زَن یہِ پروٹیکٹِو لیَر یُس چھُ، یُس زَن یہِ لیَر بَنیو نا، یہِ آکسایڈٕچ لیَر، یہِ کیٛاہ کَران کٲم؟ یہِ چھُ یِمَن پروٹیکٹ کَران کَمہِ نِش؟ فٔردَر آکسِڈیشَن، تاکہِ فٔردَر آکسِڈیشَن گژھِ نہٕ، تاکہِ فٔردَر ہیٚکہِ نہٕ آکسیجن رِیَکٹ کٔرِتھ یِمَن سۭتۍ کینٛہہ۔ تَمے موٗجوٗب چھِ یہِ پروٹیکٹِو آکسایڈ لیَر پٮ۪ٹھ کَنۍ بَنان۔ ییٚمہِ ساتہٕ یہِ آکسایڈ، پروٹیکٹِو آکسایڈ لیَر بَنیو نا پٮ۪ٹھ کَنۍ، اَمہِ سۭتۍ کیٛاہ چھِ یہِ کیٛاہ کَران کٲم؟ یُس زَن یہِ بٔنِم ہن، یُس زَن یہِ بۄنہٕ میٹل چھُ نا، سُہ گژھِ نہٕ فٔردَر آکسِڈایز، تَتھ گژھِ نہٕ فٔردَر رِیَکشَن کَتھ سۭتۍ؟ آکسیجنَس سۭتۍ کِہیٖنۍ۔ Iron does not burn on heating. یُس زَن آیرن چھُ نا، سُہ چھُنہٕ عام طور پٲٹھۍ کَران رِیَکٹ کَتھ سۭتۍ؟ مطلب سُہ چھُنہٕ ہیٖٹِنٛگ پٮ۪ٹھ بٔرٕن گژھان، سُہ چھُنہٕ، مطلب اگرے سُہ ہیٖٹ کَرون، سُہ گژھِ نہٕ بٔرٕن ہیٖٹِنٛگ پٮ۪ٹھ۔ مگر ییٚمِس یُس آیرن پوڈَر چھُ نا، یُس زَن مگر آیرن پوڈَر چھُ، سُہ چھُ بٔرٕن گژھان ییٚمہِ ساتہٕ أسۍ کیٛاہ، أسۍ نارَس پٮ۪ٹھ تھاوون نا سُہ، سُہ چھُ بٔرٕن گژھان واریاہ، مطلب، تیز۔ تھاو سا نظر، یُس زَن یہِ کاپَر چھُ نا، یہِ چھُنہٕ بٔرٕن گژھان کینٛہہ۔ مگر یُس زَن ہاٹ میٹل چھُ نا آسان، سُہ چھُ یِوان کوٹ کرنہٕ کَمہِ سۭتۍ؟ کاپَر آکسایڈَس سۭتۍ۔ سُہ یُس زَن یہِ کاپَر آکسایڈ، یہِ کیٛاہ چھُ آسان؟ بلیک کَلٲرڈ آسان۔ کیٛاہ چھُ آسان؟ Black coloured. یہِ کیٛاہ چھُ بَنان؟ یِہوٚے چھُ، اَمے سۭتۍ چھُ یِوان یہِ ہاٹ میٹل کیٛاہ کرنہٕ؟ کوٹ کرنہٕ۔ یُس زَن سِلوَر تہٕ گولڈ چھِ، یِم چھِنہٕ رِیَکٹ کران آکسیجنَس سۭتۍ، اِوٕن کہِ ہاے ٹیمپریچرَس پٮ۪ٹھ تہِ چھِنہٕ یِم رِیَکٹ کران آکسیجنَس سۭتۍ کِہیٖنۍ۔ پٔکِو برٛونٛہہ پَکو۔ وۄنۍ پَرو أسۍ اینوڈایزِنٛگ۔ کیٛاہ پَرو؟ اینوڈایزِنٛگ۔ اینوڈایزِنٛگ مطلب کیٛاہ گوٚو؟ ایلومینیمَس آکسایڈٕچ تھِک لیَر پٮ۪ٹھٕ بَناوٕنۍ، تَتھ وَنو أسۍ اینوڈایزِنٛگ۔ سَمجھا تَران؟ بہٕ چھُس دَپان اینوڈایزِنٛگ کیٛاہ گٔے؟ آکسیجنٕچ یُس زَن آکسایڈ لیَر چھِ نا، تھِک آکسایڈ لیَر بَناوٕنۍ کَتھ پٮ۪ٹھٕ؟ ایلومینیمَس پٮ۪ٹھٕ۔ تَتھ کیٛاہ وَنو أسۍ؟ اینوڈایزِنٛگ۔ بَس یِژٕے چھِ اینوڈایزِنٛگ۔ وۄنۍ یُس یہِ اینوڈایزِنٛگ، یُس یہِ ایلومینیم چھُنا آسان، یہِ چھُ بَناوان کیٛاہ؟ اَکھ تھِن آکسایڈ لیَر، ییٚمہِ ساتہٕ یہِ ایٚکسپوز چھُ گژھان کَتھ سۭتۍ؟ ایرَس سۭتۍ۔ مطلب یُتھُے آکسیجن کِس کنٹیکٹَس منٛز چھُنا یہِ یِوان، یہِ چھُ بَناوان مگر کیٛاہ؟ تھِن آکسایڈ لیَر۔ کیٛاہ چھُ بَناوان؟ تھِن آکسایڈ لیَر چھُ یہِ بَناوان، ییٚمہِ ساتہٕ یہِ کَتھ کنٹیکٹَس منٛز چھُ یِوان؟ آکسیجن کِس کنٹیکٹَس منٛز یِوان۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یۄس یہِ آکسایڈ لیَر چھِنا آسان، یہِ چھُ پروٹیکٹ کران ایلومینیمَس کَمہِ نِش؟ فرام فٔردَر آکسِڈیشن، تاکہِ فٔردَر آکسِڈیشن گژھِ نہٕ۔ یُس زَن باقٕے میٹل چھُنا، یہِ ایلومینیم میٹل چھُنا باقٕے، سُہ بَچہِ کَمہِ نِش؟ بَچہِ کروجن نِش۔ سَمجھا تَران؟ یُس زَن بَڑِ کَمہِ نِش بَچہِ سُہ؟ کروجن نِش۔ مطلب اَتھ میلہِ ریزِسٹَنس، یہِ ہیٚکہِ مطلب واریاہَس کالَس روٗزِتھ یہِ، مطلب یِتھَے پٲٹھۍ، یہِ گژھِ نہٕ، یہِ ڈیسٹرٛاے، یہِ ہیٚکہِ نہٕ ختم گٔژھِتھ، یہِ ہیٚکہِ نہٕ ایٚگزاسٹڈ گٔژھِتھ۔ گوٚو یہِ روزِ واریاہَس ٹایمَس روزِ یہِ، سَمجھا تَران؟ یہِ ہیٚکہِ نہٕ ختم گٔژھِتھ کینٛہہ، ییٚمہِ ساتہٕ اَتھ کیٛاہ آسہِ؟ یِہوٚے آکسایڈ لیَر آسہِ۔ برٛونٛہہ کُن پَکو، وٕچھ سا اینوڈایزِنٛگ منٛز وۄنۍ کیٛاہ چھِ أسۍ کَران؟ مےٚ ووٚنوٕ تۄہہِ، مےٚ دوٚپوٕ ایلمونیمَس پٮ۪ٹھۍ کِنۍ چھِ اَکھ سُہ تھِن لیَر بَنان، آکسایڈ لیَر بَنان، یُس زَن پرٛوٹیکٹ چھِ ایلمونیمَس کَران کَمہِ نِش؟ فرٛام فٔردَر کَروجَن، تاکہِ ایلمونیَم گژھِ نہٕ ختم کینٛہہ، ایلمونیمَس گژھِ مطلب شیلف لایف بَڑِ۔ وۄنۍ بہٕ چھُس دَپان، یہِ ہٮ۪کو أسۍ فٔردَر اِنکرٛیٖز کٔرِتھ۔ یُس یہِ تھِن لیَر چھِ نا، ییٖژاہ یہِ موٚٹ آسہِ، تیوٗتاہ بَچہِ نہٕ ایلمونیَم زیادٕ۔ یوٗتاہ یہِ موٚٹ آسہِ، تیوٗتاہ روزِ نہٕ ایلمونیَم زیادٕ سیف۔ گوٚو، تَمہِ خٲطرٕ سُہ ایلمونیَم بَچاونہٕ خٲطرٕ کیٛاہ چھِ أسۍ کَران؟ اینوڈایزِنٛگ۔ کیٛاہ چھِ کَران؟ اینوڈایزِنٛگ۔ وۄنۍ اینوڈایزِنٛگ منٛز کیٛاہ چھِ أسۍ کَران؟ وٕچھ سا، اَتھ منٛز چھِ أسۍ ایلمونیَم، یُس زَن ایلمونیَم چھُنا، سُہ چھِ أسۍ نِوان ایز کیٛاہ؟ اینوڈ۔ کیٛاہ چھِ نِوان؟ اینوڈ۔ بیٚیہِ کیٛاہ چھِ کَران کٲم؟ الیکٹرولایٹ کیٛاہ چھِ اَتھ منٛز نِوان أسۍ؟ ڈایلیوٗٹ سلفرِک ایسڈ۔ کیٛاہ چھِ نِوان؟ Dilute sulphuric acid. اَتھ منٛز کیٛاہ چھِ گژھان کٲم؟ یُس زَن آکسیجن چھُنا آسان، سُہ چھُ گژھان اِوالو کَتھٮ۪ن؟ أکے ییٚتھٮ۪ن۔ آکسیجن کَتٮ۪ن چھُ اِوالو گژھان؟ سُہ چھُ گژھان أکے اینوڈَس پٮ۪ٹھ۔ یہِ کَتھ سۭتۍ چھُ رِیَکٹ کَران؟ یہِ چھُ ایلمونیَمَس سۭتۍ رِیَکٹ کَران۔ مطلب ایلمونیَمَس سۭتۍ چھُ کَران آکسیجن رِیَکٹ۔ کیٛاہ چھُ بَناوان؟ چھُ سُہ آکسایڈ لیَر، Al2O3۔ سَمجھا تَران؟ گوٚو، یہِ کیٛاہ چھُ بَناوان؟ یہِ چھُ بَناوان آکسایڈ لیَر۔ یہِ وۄنۍ یہِ لیَر بَنیو نا، اَمہِ سۭتۍ کیٛاہ بَنیو؟ یہِ چھُنہ بَنان بے شور، چھُنہ بَنان تھوڑا بہت بَنے وۄنۍ ایلمونیَم بے شور۔ اَتھ ما روزِ وۄنۍ سُہ کَلَر کِہیٖنۍ نہٕ۔ ایلمونیَمَس مان لیجیے یُس پَنُن کَلَر چھُ آسان، وۄنۍ ما روزِ سُہ ایلمونیَمَس پَنُن کَلَر کِہیٖنۍ۔ تَمہِ خٲطرٕ کیٛاہ چھِ أسۍ کَران کٲم؟ أسۍ چھِ تَمہِ خٲطرٕ اَتھ ایلمونیَم، مطلب ایلمونیَمَس پَتہٕ کیٛاہ کَران؟ أسۍ چھِ اَتھ ڈاے کَران۔ أسۍ کیٛاہ چھِ اَتھ پَتہٕ کَران؟ ڈاے، تاکہِ یہِ بَنہِ تھوڑا بہت اَٹریکٹِو بَنہِ، تاکہِ ایلمونیَم بَنہِ سانہِ خٲطرٕ کیٛاہ؟ اَٹریکٹِو۔ اَسہِ گژھِ نہٕ اَمِچ نفرت، أسۍ ہٮ۪کو پَتہٕ ایٖزِلی استعمال کٔرِتھ۔ بیٚیہِ کیٛاہ چھُ؟ اسی لیے أتھۍ سۭتی گوٚو یہِ لیکچر ختم۔ مےٚ دِیِو اجازت۔ اللہ حافظ۔